تۄہہِ چھُ JK early news منٛز أسۍ چھِ کران شُکریہ تُہُنٛد ادا کہِ مطلب تہٕ اَسہِ BBC candidate ووٚن تُہُنٛد، تُہۍ ؤنِو پَنُن ناو کیٛاہ چھُ؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ میون ناو حظ چھُ محمد الطاف شیخ، روزن وول حظ چھُس بہٕ ڈل کلاروٗس۔ بہٕ حظ چھُس ووٚتھمُت DDC election خٲطرٕ۔ میون چُناوی نِشان حظ چھُ ڈور بیل، ہر گھر کی آواز۔ تُہۍ کیٛاہ زٲنِتھ ؤتھِو یہِ DDC الیکشنَس منٛز ؤتھِو، تُہۍ کیٛاہ زٲنِتھ ؤتھِو کہِ کَمہِ خٲطرٕ، مطلب، تُہۍ کیٛاہ یژھِو کَرُن؟ أسۍ حظ یہِ زٲنِتھ حظ ؤتھۍ أسۍ، أسۍ حظ وۄتھو بٔنمِس سطحس پٮ۪ٹھ حظ کَرو أسۍ اِنشاء اللہ رحمان غریٖب سطحس پٮ۪ٹھ کٲم حظ۔ اچھا، تۄہہِ کٕمَن سۭتۍ چھُو مُقابلہٕ گُپوار الینس یُس وٕنکیٚس چھُ، اَتھ مُتعلِق تہِ یَژھان وَنُن کہِ یا مطلب یہِ، مطلب، کٕم اَتھ سۭتۍ چھُو تۄہہِ مُقابلہٕ یا بیٚیہِ کینڈِڈیٹَن سۭتۍ یُس یہِ باقٕے نہ، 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 اَسہِ چھُ جناب، اَسہِ چھُنہٕ کانٛہہ تہِ گُپکارٕ سۭتۍ چھُنہٕ اَسہِ کانٛہہ تہِ اعتراض، اَسہِ چھُنہٕ تِہُنٛد، تِمَن کیٛاہ آسہِ پَنُن منشوٗر، تِہُنٛد چھُ تَتی نہٕ۔ اَسہِ ہسا چھِ ییٚتہِ کٮ۪ن کینٛژَن سیاست دانَن سۭتۍ لڑٲے حظ، یُس حظ یہِ گرولی سرکار چھِ یہِ ہسا بیٚیہِ بناوُن حظ۔ یہِ حظ چھِ ہٮ۪کان، مطلب، وارڈ ممبری تہِ اَتی، سرپنچی تہِ اَتی، BDC تہِ اَتی، DDC تہِ اَتی۔ یہِ حظ چھِ أکِس غریٖب سٕنٛدِ خٲطرٕ استحصال یِوان کرنہٕ۔ کیٛازِ پگاہ اگر کٲنٛسہِ تہِ وارڈ ممبرَس سۭتۍ گژھِ زیادتی، سُہ واتہِ ہے سرپنچَس نِش، سرپنچَس نِش گژھِ زیادتی، سُہ واتہِ ہے ییٚمِس نِش، BDC یَس نِش۔ اگر BDC یَس نِش گژھِ زیادتی، سُہ واتہِ ہے DDC یَس نِش۔ اگر تَمہِ مٔزیٖد گژھِ، سُہ واتہِ DC صٲبَس نِش۔ مگر یہِ حظ آو بیٚیہِ سورُے سسٹم أکسٕے گرس منٛز بناونہٕ۔ اَمہِ سۭتۍ حظ واتہِ اَسہِ غریٖب عوامَس حظ واتہِ ظُلم۔ مےٚ حظ تُج یہِ آواز، ییٚلہِ حظ مےٚ ووٚن کینٛژَن شخصیتَن، پنٛنٮ۪ن یِمَن لۄکٹٮ۪ن بایَن، یِم حظ میٛٲنۍ ہی ورکر چھِ، اَسہِ حظ کٔر کَتھ، تِمو حظ دِتُکھ بھرپوٗر تعاوُن، دوٚپُکھ، نہ حظ، یہِ تُلو آواز، غریٖبَن ہٕنٛز آواز، أسۍ حظ پَکناوو، أسۍ حظ کَرو بَڑٕ محنت، اِنشاء اللہ رحمان، اِنشاء اللہ رحمان، خۄداے سٕنٛدِ مدتہٕ سۭتۍ حظ گژھو کامیاب۔ اچھا، تُہۍ چھِو مطلب اُمید تھاوان کہِ تُہۍ کامیاب، کۭتیٛاہ ووٹو سۭتۍ گٔژھِو تُہۍ کامیاب؟ اِنشاء اللہ رحمان، بَر اکثریت سان حظ گژھو أسۍ کامیاب۔ اچھا، ییٚلہِ تُہۍ کامیاب گٔژھِو، تُہۍ کیٛاہ چھِو یَژھان گورمٮ۪نٛٹَس مانٛگ کَرٕنۍ؟ أسۍ حظ کَرو یِہے مانٛگ حظ جناب، یُس تہِ غریٖبَس سطحس پٮ۪ٹھ کانٛہہ تہِ کٲم أمِس مظلوٗم اِنسان سٕنٛز، ییٚتہِ حظ چھِ بوٚڑ بار بنیومُت طاقت اَکھ، کینٛہہ تہِ سیاست دان، تِم حظ چھِ چکاوان یِمَن چندِ رَسَن پٮ۪ٹھ، معموٗلی کینٛہہ کامٮ۪ن پٮ۪ٹھ، بنٛڈٕ رَسَن پٮ۪ٹھ، کانٛہہ تہِ چیٖز یا پونٛسہٕ اَن، تِم حظ چھِ کانٛہہ تہِ نفر، گِنی چُنی نفر، تِم حظ چھِ کران مُلٲزِمَن سۭتۍ وغیرہ، تِمَن تہِ کران پرٛٮ۪س وغیرہ کران۔ ییٚتہِ حظ چھُکھ بنوومُت بدل اَکھ سرکار اَکھ۔ یہِ حظ کرو أسۍ ختم اِنشاء اللہ رحمان۔ أسۍ حظ دِمو غریٖب عوامَس طاقت، یِتھ پٲٹھۍ حظ اِنشاء اللہ رحمان بہٕ بنہٕ، میٛٲنۍ نہ حظ آسہِ نہٕ کٲنٛسہِ تہِ أمِس عام غریٖبَس ضروٗرت، تِم حظ گژھن یہِ زٲنِتھ، نہ، اَسہِ چھِ DDC پانَے حظ۔ مُلٲزِمَن تہِ روزِ یہِ احساس، یہِ حظ چھِ DDC، أسۍ چھِ یہِ غریٖب عوام چھِ پانہٕ DDC، وٕنکیٚنَس چھِنہٕ سیاست دان اَتھ منٛز DDC کِہیٖنۍ حظ۔ تُہۍ کیٛاہ میسیج چھِو یَژھان، مطلب، تۄہہِ چھُو یہِ پٮ۪وان زِ بلاک کلاروٗس، بلاک مٔچھِل۔ تُہۍ کیٛاہ میسیج چھِو یَژھان اَمہِ پبلِکَس دِنۍ، عوامَس دِنۍ؟ میٛٲنۍ میسیج حظ چھِ یِہوٚے، عوامَس، تِم کَرَن بھرپوٗر تعاوُن، اِنشاء اللہ رحمان، اِنشاء اللہ رحمان، بھرپوٗر کٲم، یہِ تِہِنٛدۍ مطالبہٕ آسَن جٲیِز صوٗرتَن منٛز زٔمیٖنی سطحَس پٮ۪ٹھ، تِم حظ کَرو أسۍ دِل من لگا کے، اِنشاء اللہ رحمان، یِہِنٛز کٲم حظ۔